آپ دیکھ رہے ہیں ڈی ڈی کشر، احساس کشمیر کا۔ ناظرین آداب، شعبہ خبر کی خصوصی پیشکش حالات حاضرہ میں آپ کا خیر مقدم ہے۔ میں ہوں آپ کا میزبان فیاض احمد فیاض۔ ناظرین، آپ سب جانتے ہیں کہ دوردرشن کیندر سری نگر کے نیوز شعبے کی اس خصوصی پیشکش کے ذریعے ہم آپ تک مختلف محکموں کے سلسلے میں انفارمیشن پہنچا دیتے ہیں، جہاں ہم اکثر و بیشتر تعلیم کے حوالے سے بات کرتے ہیں، صحت کے حوالے سے بات کرتے ہیں، یا سرکار کے ان سٹیپس کے حوالے سے آپ کو باخبر کرا دیتے ہیں جو سرکار عوام کی بہبودی کے لیے اٹھا رہی ہے۔ وہیں ہم ان معاملات کے حوالے سے بھی بات کرتے ہیں، وہیں ہم اس سلسلے میں بھی بات کرتے ہیں جو ہمارے روزمرہ کے واقعات ہوتے ہیں، روزمرہ کے سلسلے میں جو ہمارے مسائل ہوتے ہیں۔ آج آپ کو انتظار ہوگا کس سلسلے میں بات ہوگی۔ جی ہاں، آز کرو أسۍ کتھ، چونکہ رمضان المبارک اکھ مبارک رٮ۪تھ سپُد شروع۔ اتھ رٮ۪تس منٛز چھِ اسہِ مختلف قٕسمٕکۍ معاملہٕ درپیش روزان۔ اگر أسۍ وٕچھو کہ یِم زن سٲنۍ تِم بٮ۪مار چھِ، یِمن بٮ۪مارن شُگرُک کانٛہہ تکلیف چھُ حض، یِم زن ڈایبِٹِک چھِ حض، تِمن بٮ۪مارن چھُ کانٛہہ معاملہٕ درپیش روزان۔ تہٕ کانٛہہ بٮ۪مار چھُ تیُتھ آسان یُس نہٕ یتھ رٮ۪تس منٛز روزٕ ہیٚکہِ تھٲوِتھ۔ اما کینٛہہ بٮ۪مار چھِ تِم، تِمن چھُ باضٲبطہٕ پٲٹھۍ ڈاکٹر سُنٛد صلاح پٮ۪وان نیُن۔ یپٲرۍ چھُ بیٛاکھ اکھ مسلہٕ، سُہ گوٚو یہِ چیٖز کہِ اتھ دوران کُس غذا چھُ مُفیٖد، کُس غذا چھُنہٕ مُفیٖد۔ چوٗنٛکہِ اکھ خاص کتھ چھِ یِوان وننہٕ، دپان یُس ہسا sugar. Payment fail. Payment fail? لیکن پیسے تو کٹ گئے۔ گئی میری محنت کی کمائی۔ ہو جائے گی بھرپائی۔ فکر مت کریں میرے بھائی، اگر ڈیجیٹل ٹرانزیکشن فیل ہو جائے اور اکاؤنٹ سے پیسے کٹ جائیں تو بینک وقت سے پیسے لوٹائے گا، ورنہ کمپنسیشن کی فراہمی، نہیں تو are be آئی کے اومبڈزمین سے شکایت کریں آپ۔ Your bill. میری فیس۔ Are be آئی کہتا ہے، جانکار بنیے، چوکنے رہیے۔ بٮ۪مار چھُ حض، کٲشرٮ۪ن لفظن منٛز ونو أسۍ کہِ أمِس نسا چھُنہٕ کھنٛڈ کھیوٚن کینٛہہ۔ مگر أزکِس یتھ پروگرامس منٛز ونو أسۍ اکھ خاص کتھ کہِ تیُتُے یوت چھُنہٕ کینٛہہ، صرف کھنٛڈ کھیٚیہِ نہٕ یہِ بٮ۪مار تہٕ بس، باقٕے چھُ أمِس سورُے یَلہٕ۔ نہ، کینٛہہ تِتھۍ چیٖز تہِ یِن أزکِس یتھ پروگرامس منٛز وننہٕ کہِ یِم زن سٮ۪ٹھاہ نۄقصان دہ چھِ أمِس بٮ۪مارس، یُس زن اتھ شُگرٕچ بٮ۪مارِ منٛز مُبتلا آسہِ۔ کیٛاہ پزِ یتھ مُبارک رٮ۪تس دوران کرُن؟ شُگر بٮ۪مارن کِتھ کٔنۍ پزِ پنُن خیال تھاوُن تہٕ یِم روزٕ ہٮ۪کن تھٲوِتھ، یِمن زن ڈاکٹر سُنٛد مشورٕ آسہِ، تِمن کیٛاہ پزِ کرُن تہٕ عام انسانن کُس ڈائٹ پزِ یتھ رٮ۪تس منٛز نیُن؟ یہِ خصوٗصی گفتگو واتناوو أسۍ تۄہہِ تام۔ اور اس سلسلے میں ہم یہاں پہ ویلکم کرنا چاہیں گے اپنے اسٹوڈیو میں، یہ ہیں ڈاکٹر محمد حیات احمد بٹ صاحب، جو renowned endocrinologist and head department of endocrinology, SMHS hospital, GMC Srinagar ہیں۔ ڈاکٹر محمد حیات احمد بٹ صاحب، آپ کا ویلکم ہے ہمارے شو میں۔ ان کے ساتھ تشریف رکھی ہوئی ہیں، یہ ہیں محترمہ کوثر پروین صاحبہ، جو سینئر نیوٹریشنسٹ ہیں سکمز سورہ۔ آپ کا بھی ویلکم ہے ہمارے شو میں۔ شکریہ۔ ڈاکٹر محمد حیات بٹ صٲب، یِتھ کٔنۍ اَسہِ آغازس منٛز کتھ کٔر کہِ آز ونہو پننٮ۪ن یِمن وٕچھن والٮ۪ن کینٛہہ نوٚو، چوٗنٛکہِ اکثر بیشتر چھِ یِوان کتھ کرنہٕ اتھ سلسلس منٛز کہِ رمضان المبارکس دوران کیٛاہ پزِ ڈایبِٹِک پیشنٹن کرُن، چوٗنٛکہِ پرٛٮ۪تھ دۄہ چھُ کانٛہہ نتہٕ کانٛہہ نٔو نٔو تحقیٖق یِوان حض، کھٮ۪نٕکۍ چٮ۪نٕکۍ عادات یِم زن چھِ حض۔ آغاز میں آپ یہ بتائیے ڈاکٹر محمد حیات احمد بٹ صاحب کہ جو یہ مطلب شوگر پیشنٹس ہیں، ان کے لیے فاسٹنگ کتنی ضروری ہے، کیا رکھ سکتے ہیں، نہیں رکھ سکتے ہیں، کون ایسے پیشنٹس ہیں جو فاسٹنگ نہیں رکھ سکتے ہیں؟ یُس حض اتھ منٛز چھُ شُگر بٮ۪مارس یُس رمضانٕکۍ روزٕ ہیٚکہِ تھٲوِتھ، تتھ چھِ کینٛہہ گرُپس یا رِسک کیٹگریٖز یَتھ أسۍ وَنو، اہن حظ۔ یِم روزدَر ہٮ۪کَن روٗزِتھ یا یِم نہٕ روزدَر ہٮ۪کَن روٗزِتھ، بِلکُل۔ اَمہِ برونٛٹھ کہِ یُس شُگر بٮ۪مار وَنہِ ہا بہٕ روزٕ روزدَر، بہتر تہٕ افضل چھُ تٔمِس خٲطرٕ گۄڈٕ ڈاکٹرس رٮ۪تھ برونٛٹھ گژھُن، تٔمِس وَنُن کہِ بہٕ چھُس یژھان روزدَر روزُن۔ تَتھ چھِ أسۍ وَنان پرٛی رمضان کاوسلِنٛگ۔ اہن حظ۔ تَتھ منٛز چھُ ڈاکٹر صٲب تٔمِس سۭتۍ کران کَتھ، سُہ چھُ تٔمِس پرٛژھان تٔمۍ سُنٛد شُگر کنٹرول کیُتھ چھُ، تٔمِس کیٛاہ چھُ غذاہن ہٕنٛدۍ عادات، دوا کیٛاہ چھُ کھٮ۪وان۔ تَمہِ پَتہٕ چھُ پَتہٕ ڈاکٹر صٲب کران ڈِسایڈ، اگر أمِس تِم چیٖز چھِ، یعنی أمِس چھُ شُگر کنٹرول، یہِ چھُ دوا کھٮ۪وان، ڈایٹس چھُ پرہیز ٹھیٖک کران، family support system. Of India. مجھے یہ کارپٹ اور رگس بہت ہی پسند ہے۔ یہ میٹ کتنا سندر ہے۔ ارے، باغبانی چیزیں تو اپنے ٹیرس گارڈن کے لیے پرفیکٹ ہیں۔ اور یہاں تو ورٹیکل گارڈن، اسکائی گارڈن بنانے کا بھی سامان ہے۔ اپنے گھر کو ایکو فرینڈلی دنیا بناتے ہیں بھارت سرکار کے کائر بورڈ شو روم سے مل رہے کائر پروڈکٹ سے۔ کائر، پرکرتی کی دین۔ Coir board, Ministry of MSME, Government of India. System چھُس اصل تہٕ ٹیسٹ کرنٕچ فیسلٹی چھِ ٹھیٖک، تیٚلہِ ہیٚکہِ یہِ ٹھیٖک پٲٹھۍ روزدَر روٗزِتھ۔ مگر اگر اَمہِ بجایہِ کانٛہہ بٮ۪مار سُہ چھُ، ییٚمِس شُگر واریاہ پورلی کنٹرول چھُ، کنٹرول چھُنہٕ کینٛہہ، یا ییٚمِس پٔتمٮ۪ن 3 رٮ۪تن منٛز چھُ شُگر گوٚمُت 400 یا 40، 20، کم یا زیادٕ، یا ایڈمِٹ اوس ہسپتالس منٛز کُنہِ وجہ سۭتۍ، یا اگر تٔمِس کڈنی پرابلم چھِ یا ڈایلسس پٮ۪ٹھ چھُ، یا اگر پریگننٹ پیشنٹ چھُ، شُگر پیشنٹ چھُ، تہٕ یا اگر انسولین چھُ 4 لٹہِ کران، یِتھٮ۪ن بٮ۪مارن چھِ تھوڑا مُشکِل درجہِ دِوان، تِمن چھِ تھوڑا مُشکِلات۔ اگر تہِ کٔرِتھ تہِ یِم بٮ۪مار یژھان چھِ روزدَر روزُن، تَتھ چھِ تٔمِس ڈاکٹر صٲبَس سۭتۍ کَتھ کَرٕنۍ پنٛنِس، سُہ وَنہِ کِتھ کٔنۍ چھُ کَرُن، کِتھ کٔنۍ چھُ دوا کَرُن استعمال، کِتھ کٔنۍ چھُ ڈایٹَس پرہیز کَرُن۔ کیٛازِ ترٛےٚ چیٖز چھِ اَتھ منٛز بَڑٕ اَہَم گژھان روزدٔری منٛز۔ اَکھ چھُ میٖلز گژھان ٹایم چینج، دوٚیِم چھُ گژھان چینج دَوہَن ہُنٛد ٹایم، ترٛیٚیِم چھُ گژھان پَتہٕ اگر کانٛہہ بٮ۪مار واریاہ شُگر ہاے ٲسِتھ تہِ ڈاکٹرس برخلافٕے روزِ روزدَر، تٔمِس چھُ أنٛدرٕ خوٗن مٹان رگن منٛز، تَمہِ سۭتۍ چھُ ہٮ۪کان تھرامبوسِس گٔژھِتھ، ڈِہایڈریشن گٔژھِتھ، سٹروک گٔژھِتھ۔ تہٕ تَوَے چھِ أسۍ یِمن بٮ۪مارن وَنان، گۄڈٕ ٲسِو تُہۍ کران یہِ ڈاکٹر صٲبس سمکھان رٮ۪تھ برونٛٹھٕے، تاکہِ سُہ وَنہِ تۄہہِ کیٛاہ چھُ کَرُن۔ اَتھ سلسلس منٛز چھِ نٔو اکھ تحقیٖق یۄس درٛایہِ کہِ ماک فاسٹنگ ہُنٛد کنسپٹ۔ اہن حظ۔ کہِ روزدٔری برونٛٹھ ہفتہٕ کھنٛڈ تھٲوِن سا بٮ۪مار 2-3 دۄہن روزدر، روٗزِن سُہ تتھ رجیٖمہِ پٮ۪ٹھ یۄس أمِس روزدٔری منٛز چھِ استعمال کرٕنۍ۔ بِلکُل، یعنی تاکہِ پریکٹس اکھ گژھِ۔ اکہِ قٕسمہٕ اکھ ماک فاسٹنگ یۄس گژھِ، تاکہِ ڈاکٹرس تہِ ننہِ شُگر کیُتھ روٗد أمِس تہٕ پیشنٹس تہِ ننہِ بہٕ ہٮ۪کا دٔرِتھ، بہٕ ہٮ۪کا یہِ روزدٔری تھٲوِتھ، بہٕ ہٮ۪کا اتھ چینجڈ رجیٖم یۄس دواہٕچ چھےٚ اتھ پٮ۪ٹھ ہٮ۪کا بہٕ روٗزِتھ۔ سٮ۪ٹھاہ اصل، رٕتہِ انمانہٕ کٔرٕو تۄہہِ وضاحت ڈاکٹر محمد حیات احمد بٹ صٲب۔ چونکہ آپ بتائیے کوثر جی کہ جو ابھی بات ڈاکٹر صاحب نے کی کہ لیٹسٹ جو تحقیق ہے وہ آ جاتی ہے اس سلسلے میں، یا اگر ہم کہیں گے کہ مطلب بہت سارے ایسے مطلب تعداد ہے ان پیشنٹس کی جن کی 9 کروڑ کے قریب تقریباً ڈائبیٹک پیشنٹس ہیں جو مسلمز ہیں جو فاسٹنگ رکھتے ہیں۔ یہ بتائیے آپ کہ ابھی جب رمضان کی شروعات ہوتی ہے، جو ابھی ہم اس سلسلے میں بات کریں گے، جو یہ پیشنٹس ہیں، ان کے لیے بحیثیت جیسے اگر ہم ایک ڈائٹیشن بات کریں گے یا نیوٹریشنسٹ بات کریں گے، تو کس طرح کا صلاح و مشورہ ہے آپ کا ایسے پیشنٹس کے لیے؟ دیکھیے، ان پیشنٹس کو تو تھوڑا ان کا جو شیڈیول ہے وہ چینج ہوتا ہے۔ جی۔ دوائی وغیرہ ان کو پہلے اپنے ڈاکٹر سے ملنا ہے، اپنی نیوٹریشنسٹ یا ڈائٹیشن سے ملنا ہے، جیسے ڈاکٹر صاحب نے کہا، اور شیڈیولنگ ان کی چینج ہو جاتی ہے۔ جیسے ہماری میلز ہوتے ہیں، ویسے ہم چار بھی لے لیتے ہیں، ڈائبٹیز والے تو چھ میلز بھی لیتے ہیں، کبھی ہم ان کو ساتواں میل بھی دے دیتے ہیں انسولین کے حساب سے، جیسے ان کی دوائیاں ہوتی ہیں۔ لیکن رمضان میں ان کو اس سب کا خیال رکھ کے ڈائٹ لینا ہے۔ مطلب ان کا سحری جو ہوتا ہے وہ میجر میل ہوتا ہے۔ جی۔ سحری کے وقت یہ اپنے آپ کو ٹھیک سے کھا سکتے ہیں۔ پھر جو ان کا افطاری کا ٹائم ہوتا ہے وہ تھوڑا لائٹ ہوتا ہے، وہ اتنا ہیوی نہیں ہوتا ہے جتنا ہم سحری ان کو بولتے۔ سحری میں ہم ان کو موسٹلی چاول دے دیتے ہیں کھانے کے لیے۔ جی۔ جتنی ان کی کوانٹٹی ہوتی ہے، جتنا ان کا کاربوہائیڈریٹ کاؤنٹنگ کے حساب سے ہوتا ہے، ان کا ہر ایک چیز کا مقدار فکسڈ ہوتا ہے۔ ان کو کتنا پروٹین لینا ہے، ان کو کتنا کاربوہائیڈریٹ لینا ہے، کتنا فیٹ لینا ہے، اور وہ ایکولی ڈیوائیڈ ہوتا ہے۔ جب یہ ہم سے ملتے ہیں رمضان کے لیے، ہم ان کو دوائی کے ڈوز کے حساب سے اس کھانے پینے کو ایڈجسٹ کرتے ہیں، اس میں سحری میں میجر چیزیں آتے ہیں۔ جی۔ مطلب یہ چاول بھی لے سکتے ہیں، میٹ بھی لے سکتے ہیں، سبزی بھی لے سکتے ہیں سحری کے وقت۔ پھر افطار میں یہ جو ہمارا نارمل ہوتا ہے، ہم لوگ ببرِ بیول اور دودھ کا استعمال کرتے ہیں، وہ ان کے لیے بہت اچھا ہے، یہ لے سکتے ہیں، اس میں ان کے لیے کوئی پرابلم نہیں ہے۔ صرف ان کو ایڈڈ شوگر، مطلب چینی ان کو نہیں اس میں ڈالنی ہے، وہ ان کو پتہ ہوتی ہے ان پیشنٹس کو، وہ سب نہیں۔ اور اس کے ساتھ یہ میوے، کوئی خاص قسم کے میوے، ہر کوئی میوے نہیں کھا سکتے ہیں، کیونکہ آدھے میوے ہیں جو ان کے شوگر کو ایک دم سپائک کر دیتے ہیں، اوپر چڑھا دیتے ہیں، وہ ان کو نہیں لینے ہیں۔ مثلاً، کتھ زن کرہو أسۍ کہِ مطلب تۄہہِ ووٚنوٕ، مطلب مٮ۪وَن ہٕنٛز کٔرٕو تۄہہِ کتھ۔ ٹھیٖک، مطلب کینٛہہ مٮ۪وٕ چھِ تِم، یِم مٮ۪وٕ نہٕ اکھ شُگر بٮ۪مار ہیٚکہِ استعمال کٔرِتھ کینٛہہ۔ مثلاً کمہِ قٕسمُک مٮ۪وٕ چھُ حظ؟ ییٚتہِ چھِ أسۍ خربُز کھٮ۪وان۔ اہن حظ۔ خربُزس چھُ واریاہ شُگر کھالان۔ وۄنۍ اگر یِم کھٮ۪ن تہِ، یِمن چھُ تتھ پورشن کنٹرول کرُن۔ کٲشِر پٲٹھۍ چھُ، یِمن چھُ کم کھیوٚن، یِمن چھُ اکوے خاش کھیوٚن۔ اہن حظ۔ یِمن چھُنہٕ فُل خربُز کھیوٚن کینٛہہ۔ توٚروٕ تۄہہِ فِکرِ؟ یِم ہیٚکن ژوٗنٛٹھ آرام سان کھٮ۪تھ۔ یِمن چھُ 100 گرام یہِ کھیوٚن مٮ۪وٕ۔ تتھ منٛز یی ژوٗنٛٹھ اکھ یا یی سنگتر اکھ۔ گوا ان کے لیے بہت اچھا ہے، امروٗد یُس چھُ، سُہ چھُ یِمن خٲطرٕ۔ یا گِلاس یِن برونٛٹھ کُن، گِلاس چھِ یِمن خٲطرٕ ٹھیٖک۔ سۄ تہِ چھِ أڑ کَوَل کھیٚنۍ، سۄ چھَنہٕ سُہ پوٗرٕ ڈَبہٕ چھُنہٕ نیُن کھٮ۪تھ۔ تِم چیٖز چھِنہٕ، ان کو پورشن کنٹرول۔ مقدارس منٛز چھُ کھیوٚن۔ اور یہ میوے ان کو کھانے ہیں۔ پائن ایپل بہت چڑھا لیتا ہے شوگر۔ یہ جو ہمارے یہاں پپایا آج کل بہت مل رہا ہے، پپایا بھی، وہ بھی شوگر چڑھاتا ہے، اس میں بھی گلائسیمک انڈیکس ایک یہ ہوتا ہے، ایک میجر، تَمہِ سۭتۍ چھِ أسۍ وٕچھان کہِ یہِ کھٮ۪ن چٮ۪نُک یُس یہِ چیٖز چھُ، یہِ کوٗت شُگر کھالہِ۔ یہِ چھُ کھالان واریاہ شُگر یِم چیٖز۔ اس لیے یِم مےٚ ووٚنوٕ تۄہہِ، خربوز چھُ، یِم چھِ ایوایڈ کرٕنۍ۔ ان کے لیے بیسٹ فروٹ رہتے ہیں ایپل، اورینج ہے، سنگتر چھُ، ژوٗنٛٹھ چھُ، ہے، یِم چیٖز چھِ، بیٚیہِ چھُ چیریز ہیں۔ اگر وۄنۍ یِم افطارس منٛز یہِ ہیٚکن، کھجوٗر چھِ سٲری کھٮ۪وان، یِم ہیٚکن یا اکھ فروٹ کھٮ۪تھ یا ترٛےٚ کھجوٗر کھٮ۪تھ۔ کھجوٗرس چھُنہٕ کینٛہہ۔ ترٛے، ایک فروٹ is equal to تین کھجور۔ ناظرین محترم، یِتھ کٔنۍ تۄہہِ بوٗزوٕ زِ یِتھ کٔنۍ حدیث تہِ چھُ، کھجوٗر چھُ سارنٕے مردن دوا، شُگر بٮ۪مار تہِ اگر ترٛٮ۪ن کھٔزرن تام کھیٚیہِ، کانٛہہ پرابلم چھَنہٕ۔ تہٕ دوٚیِم کَتھ آیہِ یہِ کَتھ اَسہِ وٕنیُک تانٮ۪تھ برونٛہہ کُن کہِ یِم زَن اَمہِ قٕسمُک بٮ۪مار چھُ، ییٚمِس زَن آلریڈی چلان آسہِ علاج، دَوہَن پٮ۪ٹھ آسہِ، پاین ایپل یُس زَن چھُ، تَمہِ نِش چھُ تٔمِس پرہیز کَرُن، یا اگر پپیا تَمِچ ذِکِر أسۍ کَرو، تَمہِ نِش چھُ پرہیز کَرُن، یا خربوز اگر چھُ، سُہ چھُ کم مقدارَس منٛز کھیوٚن، یِتھَے کٔنٮ۪تھ ژوٗنٛٹھ ہیٚکہِ کھٮ۪تھ یا سنگتر ہیٚکہِ کھٮ۪تھ۔ تہٕ یِم چھِ کینٛہہ تِتھۍ، یا چیریز ہیٚکہِ کھٮ۪تھ، یِم چھِ کینٛہہ تِم مٮ۪وٕ، یِم مٮ۪وٕ اکھ سُہ بٮ۪مار کھٮ۪تھ ہیٚکہِ روزدٲری دوران یا اَمہِ ورٲے، یہِ یُس زَن شُگر بٮ۪مارِ منٛز مُبتلا آسہِ۔ چوٗنٛکہِ اَمہِ پَتہٕ کَرو أسۍ باقین غذہَن ہٕنٛز کَتھ۔ ڈاکٹر محمد حیات بٹ صٲب، بیٛاکھ اکھ سوال چھُ۔ سوال چھُ یِتھ کٔنۍ کہِ چوٗنٛکہِ اکھ پیشنٹ چھُ سمکھان، ییٚمہِ دۄہ وُنہِ آغاز تٔمِس گۄڈٕنیُکُے دۄہ آسان چھُ۔ ایک امپورٹنٹ اور خوبصورت بات آپ نے کہی، وہ یہ ایسے پیشنٹس کے لیے کہ 10 دن، 20 دن پہلے یا ایک مہینہ پہلے ایسے پیشنٹس کو ڈاکٹر کے پاس جانا چاہیے، وہاں سے سجیشن لینی چاہیے، یا تَمہِ قٕسمٕچ اکھ موک گٔژھ گژھٕنۍ، اکھ پریکٹس ہونی چاہیے۔ وۄنۍ چھُ اکھ بٮ۪مار اچانکن، یہِ چھُ شُگر بٮ۪مارِ منٛز مُبتلا حظ۔ اکھ بٮ۪مارا سمکھیو مےٚ، ریناواریَس منٛز چھُ روزان، دَپان چھُ، بہٕ حظ روٗدُس گۄڈٕنیُک دۄہ روزدر، ییٚمہِ دۄہ بہٕ روزدر روٗدُس، مےٚ حظ باسیو پتہٕ کینٛہہ ٹایم گٔژھِتھ تھوڑا اُلٹی ہِش، آولُن باسیوم، چکر باسیوم۔ تہٕ مطلب تٔمِس چھُ کیٛاہ ہیٚکہِ گٔژھِتھ، کُس چیٖز آسہِ نہٕ أمۍ بٮ۪مارن کوٚرمُت، ییٚمہِ سۭتۍ أمِس اَمہِ قٕسمٕچ کینٛہہ پرابلم ہیٚکہِ برونٛہہ کُن یِتھ حظ؟ وٕچھِو، اَتھ منٛز چھِ زٕ ترٛےٚ چیٖز وٕچھِنۍ۔ اگر بٮ۪مارَس 250 ہیوٚر شُگر، وٕنکیٚس چھِ انٹرنیشنل ڈایبٹیٖز فیڈریشن تہٕ ڈایبٹیٖز اینڈ رمضان الائنس چھِ، تِم چھِ اَتھ پٮ۪ٹھ کٲفی ریسرچ کران۔ یہِ چھِ بیسڈ ابوظہبی تہٕ دُبے منٛز یہِ آرگنایزیشن۔ اہن حظ۔ تہٕ پٔتمہِ ؤری تہِ کوٚڑ یِمو اکھ سٹیٹمنٹ، تہٕ اَمہِ مُطٲبِق چھِ تِم کلیئر کٹ وَنان کہِ اگر بٮ۪مارَس رینڈم شُگر آسہِ 250 ہیوٚر، تٔمِس پَزِ نہٕ روزدَر روزُن، یا اگر رینڈم شُگر 40 بۄن آسہِ، تٔمِس پَزِ نہٕ روزُن۔ کینٛہہ بٮ۪مار چھِ آسان، یِمَن چھِ آسان 300 شُگر، 250 شُگر، تَمہِ پَتہٕ تہِ چھِ یِم روزدَر روزان۔ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ آلریڈی، یِمَن بٮ۪مارَن چھِ أنٛدرٕ ایسڈ جمع گژھان، یَتھ أسۍ پَتہٕ، تِمَن چھُ گژھان ڈایبٹِک کیٖٹو ایسڈوسِس یا ہایپر آسمولر سٹیٹ۔ اَمہِ علاوٕ چھِ یِمَن أنٛدرٕ سیلَن منٛز ڈِہایڈریشن گژھان، ییٚمہِ سۭتۍ رَگہٕ سُکڑان چھِ، تَمہِ سۭتۍ چھُ تھرامبوسِس تہٕ سٹروک ہٮ۪کان گٔژھِتھ۔ بِلکُل۔ یُس بٮ۪مار وۄنۍ، ییٚمِس بٮ۪مارَس اُلٹی آیہِ، تہٕ روزدَر روٗد۔ اگر أمِس شُگر 250 ہیوٚر اوس رینڈم، عین مُمکِن چھُ أمِس چھِ یِم ایسڈِک معدنیات جمع گٔمٕتۍ باڈی منٛز، أمِس چھُ گوٚمُت ڈایبٹِک کیٹو ایسڈوسِس۔ تَوَے چھِ أسۍ وَنان بٮ۪مارَس کہِ گۄڈٕ سَمکھِن سُہ ڈاکٹرَس، سُہ کٔرِن تٔمِس سۭتۍ پوٗرٕ ڈِسکشن۔ اَمہِ پَتہٕ ییٚلہِ سُہ تٔمِس وَنہِ، سپوز، یِتھ کٔنۍ کونسل جی ووٚن بالکل ٹھیٖک، اَصٕل پٲٹھۍ کہِ کانسیپٹ کیٛاہ چھُ، سحوٗرَس منٛز چھِ أسۍ یَژھان پیشنٹَس سیٹایٹی گژھِ تٔمِس میلٕنۍ دۄہَس، تٔمِس گژھِ روزٕنۍ یَڈ مُکمل کہِ تٔمِس گژھِ نہٕ بۄچھِ لاگٕنۍ۔ اہن۔ تَوَے چھِ تَمہِ ساتہٕ أسۍ وَنان سحرَس منٛز تُہۍ کھیٚیِو سا کمپلیکس کاربوہایڈریٹ، تَتھ منٛز یی بَتہٕ، اَکھ زٕ کَولہِ بَتہٕ، سلاد کَوٕلۍ، سبزی کَوٕلۍ، لَسہِ گِلاس اَکھ، تہٕ یا دۄدٕ کَپ اَکھ۔ تَمہِ پَتہٕ ییٚلہِ پَتہٕ افطار چھُ، افطار چھُ of course is a celebration time، مگر افطارَس چھُ اَتھ کانسیپٹ أسۍ وَنان کہِ اَمہِ ساتہٕ کھیٚیِو سُہ سِمپل کاربوہایڈریٹ۔ سِمپل کاربوہایڈریٹ چھُ یکدم شُگر کھالان۔ کیٛازِ اَمہِ ساتہٕ چھُ ضروٗری، کیٛازِ دۄہَس چھُ آسان یہِ فاقہٕ دیُتمُت۔ فاقہٕ، بِلکُل۔ اَمہِ ساتہٕ صحیح۔ اگر یہِ کھٔزٕر زٕ کھیٚیہِ، دۄدٕ گِلاس اَکھ چیٚیہِ، فروٗٹ اَکھ کھیٚیہِ، کانٛہہ تہِ فروٗٹ، تہٕ تَمہِ پَتہٕ کینٛہہ کال بٔسِتھ کٔرِن پَتہٕ افطار ایکچُوَل غذا استعمال۔ تَتھ منٛز یِن کمپلیکس کاربوہایڈریٹ، تَتھ منٛز یی، تَتھ چھُ اَکھ کانسیپٹ وَنان رمضان پلیٹ۔ رمضان پلیٹ گوٚو اَکھ کپ سبزی، اَکھ، یہِ حظ یہِ، کیٛاہ چھِ تَتھ وَنان، اَکھ، زٕ کھٔزٕر۔ اہن حظ۔ لینٹِل یا پیٖز، یَتھ چھِ بِنڈی یا مٹر، سۄ اَکھ کپ، زٕ کپ کُکٕڈ رایِس، اہن حظ۔ یا تَتھ منٛز نیٖتو تُہۍ براوُن رایِس یا باسمت، بیٚیہِ فروٗٹ پورشن اَکھ۔ تہٕ یُس اگر یہِ رمضان پلیٹ استعمال، یہِ پورشن سایز حساب کرو، یِتھ کٔنۍ کونسل جی ووٚن، بالکل اَصٕل پٲٹھۍ، تیٚلہِ کھسہِ نہٕ تٔمِس بٮ۪مارَس زیادٕ شُگر کینٛہہ، بیٚیہِ روزِ سُہ بَڑٕ ٹھیٖک پٲٹھۍ۔ اَمہِ علاوٕ ہیٚکہِ پَتہٕ سُہ ژیٖرۍ ڈیزٲرٹ کھٮ۪تھ، یَتھ شُگر واریاہ کَم آسہِ۔ مگر انفارچُنیٹلی چھِ سٲنۍ بٮ۪مار اَتھ منٛز فرایڈ فوڈ زیادٕ کھٮ۪وان، سموسہٕ، کچوری، جلیبی، رس ملائی، یِم چیٖز کھٮ۪وان، مِٹھایہِ زیادٕ کھٮ۪وان، یِمَن گلایسیمِک لوڈ واریاہ چھُ آسان۔ اہن حظ۔ تہٕ اِنفیکٹ کینٛہہ بٮ۪مار ہٮ۪کَن مِکسڈ فروٗٹ چاٹ استعمال کٔرِتھ۔ مِکسڈ فروٗٹ گوٚو ٹوٹل 150 گرام فروٗٹ کھیٚیِو، کُنہِ تہِ منٛز نِیِو پیٖس پیٖس کٔرِتھ، أکِس کَپَس منٛز کٔرِو، کیٛازِ واریاہَن چھُ شوق آسان، بہٕ کھٮ۪مہٕ یہِ فروٗٹ، بہٕ کھٮ۪مہٕ ہُہ فروٗٹ۔ اہن حظ۔ تہٕ یِم ہیٚکہِ پَتہٕ سُہ مِکسڈ فروٗٹ کٔرِتھ کھٮ۪تھ۔ ییٚمِس بٮ۪مار سٕنٛز تۄہہِ کَتھ کٔروٕ، أمِس چھُ عین مُمکِن، أمِس اوس شُگر ہاے، أمِس اوس تَمہِ سۭتۍ گوٚو أنٛدرٕ ایسڈ جمع، تَمہِ سۭتۍ آیہِ اُلٹی، تَمہِ سۭتۍ ہیٚکہِ تٔمِس ڈایبٹِک کیٹو ایسڈوسِس ٲسِتھ۔ یہِ چھُ، ییٚلہِ تہِ کانٛہہ بٮ۪مار، شُگر بٮ۪مار، رِکَمنڈیشن مِنِمم کٔرِن دۄیہِ لَٹہِ شُگر ٹیسٹ، اَکھ سحرَس تہٕ بیٛاکھ افطار برونٛٹھ۔ کہِ عام طور چھِ وَنان بٮ۪مار، نہ حظ، وۄنۍ بہٕ سحر کھیوٚو، بہٕ کَتہِ ہٮ۪کہٕ ٹیسٹ کٔرِتھ؟ بِلکُل۔ ٹیسٹ کرنہٕ سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ۔ نمبر 1، اگر فیسلٹی چھنہٕ، سحر کھٮ۪تھ 8 گھنٹہٕ ہٮ۪کو کٔرِتھ شُگر ٹیسٹ، سُہ یی ماننہٕ فاسٹنگ۔ تہٕ مُختٔلِف رِجیٖم چھِ اَتھ منٛز دَوہَن ہٕنٛز، سُہ کَرو أسۍ پَتہٕ ڈِسکس۔ بِلکُل۔ مگر أمِس بٮ۪مارَس چھُ یہِ عین مُمکِن کہِ أمِس آسہِ پرابلم، یہِ چھُ أمِس ڈاکٹر صٲبَس سۭتۍ ڈِسکس کَرُن۔ محترمہ کوثر پروین صاحبہ، آپ یہ بتائیے کہ جیسے ابھی ڈاکٹر صاحب نے کہا کہ لیٹ جو ہے اس پیشنٹ کو کچھ ڈیزرٹ، مطلب، ڈائٹ جو ہے اس ٹائپ کا لینا ہے، کمہِ کمہِ قٕسمُک ڈائٹ کیٛاہ پزِ کھیوٚن لیٹ اَوٲرسن منٛز؟ یُس أسۍ کھٮ۪وان چھِ، أسۍ چھِ پھیٖرِن کھٮ۪وان، اہن۔ چھِنہ أسۍ پھیٖرِن؟ پھیٖرِن چھُنہٕ تیوٗت جان یِمن خٲطرٕ کینٛہہ، کیونکہ وہ سوٗجۍ چھِ بنان مٲدس۔ اہن حظ۔ ہاں، سُہ گوٚو ریفائنڈ شُگر۔ جی۔ میرے حساب سے ان کو، اگر یِمن یہِ چھِ ڈیزرٹ کھیٚنۍ، یہ دلیا کھائے۔ ہاں؟ ٹھیٖک۔ آج کل بازار میں چھِ اَسہِ، تۄہہِ آسِوٕ بوٗزمُت، یہِ چھُ انٹرنیشنل ایئر آف مِلیٹس، بہت سارے مِلیٹس ملتے ہیں۔ جی۔ راگی چھُ، باجرا چھُ، یَتھ أسۍ جو چھِ وَنان، یا اوٹس ہے۔ جی۔ مگر اس کا بھی ان کو پورشن کنٹرول، جی۔ میرے لیے ہر ایک چیز کا ہے۔ جی۔ اگر یہ، مطلب، ایک آدمی ہے جس کو ڈیزرٹ بنانی ہے، اس کو صرف اس میں 30 گرام اوٹس ڈالنے ہیں، مطلب 2 ٹیبل سپون، جی۔ 2 بڑے چمچ۔ چینی کا استعمال نہیں کرنا ہے۔ میں ڈاکٹر صاحب سے یہ، اس کے ساتھ اتفاق نہیں کرتی ہوں۔ اچھا۔ چینی نہیں ڈالنی ہے۔ اگر ان کو چینی ڈالنی بھی ہے، نہیں، چینی تو ڈالنی ہی نہیں ہے۔ ہاں، چینی نہیں ڈالنی ہے ڈیزرٹ میں۔ کوئی بھی ریکمینڈ نہیں، ڈاکٹر صاحب نے بھی ریکمینڈ نہیں کیا۔ اگر اب ان کو ڈالنا بھی ہے چینی، یہ ایک کشمش ڈال دیں اس میں۔ ٹھیک۔ آدھا ڈیٹس ڈال دیں۔ وہ شوگر جو ہے، وہ باڈی میں سلولی میٹابولائز ہوتا ہے، وہ ان کو سپائک نہیں کرے گا، ان کو چڑھائے گا نہیں۔ سمجھے؟ دیکھیے، اب ایک چیز ہے نا، جیسے آپ نے ابھی کہا، اگر أسۍ یِم زَن أسۍ عام وٕچھان چھِ حظ، ییٚلہِ عام تہِ أسۍ وٕچھان چھِ، چاہے چونکہ ہماری خوش قسمتی ہے، ڈاکٹر محمد حیات احمد بٹ صاحب ہمارے ساتھ آج اسٹوڈیو میں تشریف رکھے ہوئے ہیں کہ ان کی ایک سے ہے، ایک مطلب گراؤنڈ پہ ایک پریکٹس کے حوالے سے جو ان کے پیشنٹس ہیں، ان کے پاس آتے ہیں، یِم چھِ ڈایٹ چارٹ دِوان حظ پیشنٹن۔ ڈایٹ چارٹ دِنس دوران چھُ، ییٚلہِ أسۍ وٕچھان چھِ، تَتھ منٛز چھُ أمِس پیشنٹس یِوان وننہٕ، أمِس حظ چھِ مُختٔلِف قٕسمٕکۍ چیٖز نِنۍ حظ۔ تہٕ چوٗنٛکہِ ایز این ایکسپٲرٹ، یُس زَن تُہۍ وَنان چھِو حظ، أسۍ ما ہٮ۪کو کانٛہہ چیٖز اَکہِ سایڈٕ بنٛدٕے کٔرِتھ کہِ نو ڈاوُٹ شُگرُک چھُ یہِ تھاوُن کہِ یَتھ منٛز زیادٕ شُگر چھُ، سُہ چھُ بنٛد کرُن حظ۔ تہٕ مگر کانٛہہ چیٖز ما ہٮ۪کون أسۍ وَن سایڈٕ بنٛدٕے کٔرِتھ تہٕ بیٛاکھ سایڈ نِوُن، جو آپ نے ابھی وہی میں نے کہا، اگر وہ فرینی لیتے ہیں، فرینی میں پہلے تو شوگر نہیں ڈالنا ہے۔ جی۔ ڈائبیٹک کو don't say آپ کو سویٹ ڈش لینی ہے، ان کو سویٹ ڈش بولنا ہی نہیں۔ ییٚمِس وۄنۍ شُگر کم چھُ، تٔمِس کیٛاہ چھُ کرُن؟ کٔمِس؟ ڈائبٹیز وہ لے سکتا، اس کو شوگر کیوں کم ہے اس کا؟ کسی کی شوگر لیول کم ہوتی ہے۔ ہاں، اس وقت تو لے سکتا ہے۔ ناظرین محترم، خاص کتھ چھِ یِتھ کٔنۍ کہِ مطلب ییٚمِس زن شُگر وۄنۍ کم چھُ حظ، اکھ خاص مشورٕ دِمہو أسۍ یہِ تہِ، یہِ چیٖز تہِ کہِ ییٚمہِ ساتہٕ کُنہِ تہِ ساتہٕ کانٛہہ تربیتی پروگرام گژھان چھُ، کُنہِ سفرس دوران چھُ أمِس پیشنٹس گژھُن آسان، چاہے ییٚلہِ أسۍ حجس گژھان چھُ حظ، مطلب اتھ رٕتِس سفرس گژھان چھُ یُتھ بٮ۪مار، پتہٕ چھُ تٔمِس یِوان، اگر کٲنٛسہِ پیشنٹس کُنہِ ساتہٕ یہِ پرابلم آسان چھِ، مطلب شُگر لیول چھِ تٔمِس ہٮ۪کان کم ٲسِتھ، کم گژھنہٕ خٲطرٕ چھُ تٔمِس یہِ تہِ یِوان وننہٕ، اگر یُتھ پیشنٹ بٮ۪مار اگر باتھ روٗم گژھِ، تَمہِ ساتہٕ تہِ گژھِ تٔمِس ٹافی یا کانٛہہ تیُتھ چیٖز سۭتۍ آسُن، یُس سُہ تٔتی ہیٚکہِ تُلِتھ تہٕ تٔتی ہیٚکہِ پانَس استعمال کٔرِتھ۔ تہٕ ڈاکٹر محمد حیات احمد بٹ صاحب، بیٛاکھ اکھ کتھ آیہِ اَسہِ برونٛہہ کُن کہِ یُس زَن تۄہہِ ووٚنوُ زِ أمِس ہسا چھُ پنُن ٹریٹمنٹ ماڈِفاے کرُن۔ تو کس طرح سے یہ ٹریٹمنٹ ماڈیفائی کیا جاتا ہے؟ امہِ برونٛٹھ بہٕ دِمہٕ اتھ کتھِ جواب، بہٕ کرٕ یِہنٛدِس اتھ کتھِ کلیرفِکیشن۔ جی۔ أزکِس وقتس منٛز چھُ، أسۍ چھِ ونان بٮ۪مارس، "ژٕ مہٕ کھےٚ کھنٛڈ کِہیٖنۍ۔" اگر کھنٛڈٕ چمچہٕ اکھ بٮ۪مار کھیٚیہِ، تٔمِس گژھِ نہٕ شُگرس پرابلم کینٛہہ۔ بنسبت کہِ سُہ پیشنٹ یُس دۄہس منٛز ژور ژور آرٹیفِشل سویٹنر، شُگر فری کھیٚیہِ۔ صحیح بات۔ ایگزیکٹلی۔ اکھ ریسرچ چھُ کہِ یُس آرٹیفِشل سویٹنرز یِم چھِ کھٮ۪وان، کسٹٲرڈس منٛز ترٛوو یا یہِ، تَمہِ سۭتۍ چھُ أنٛدرٕ یِم انٹسٹاینز چھِ، تَتھ منٛز چھُ گٹ مایکروبیا یِم چھِ آسان، یِم انٹسٹاینس منٛز اکھ نارمل جراثیم چھِ آسان، جی۔ تِم چھِ کنزرو کران اَتھ شُگرس۔ بلکہِ واریاہ نان ڈایبِٹِک پیشنٹ چھِ بنیمٕتۍ diabetic by using artificial sweeteners. So artificial sweeteners are not that sweet. So, okay. I recommend to my patients, you take normal 1 teaspoon of sugar, nothing will happen. Don't worry. Okay. Okay. But do they But don't take artificial sweeteners too much. Don't take excess of everything. And even أسۍ ٲسۍ وَنان برونٛٹھ پیشنٹس اَمب مہٕ کھےٚ، تَتھ چھُ گلایسیمک لوڈ۔ Now people say اَتھ کیٛاہ پرابلم چھِ؟ کھیٚیِن۔ کیل مہٕ کھےٚ، کٔچ کیل اگر بیبی بینانا ہاف چھِ، سُہ تہِ ہیٚکہِ سُہ کھٮ۪تھ۔ What is important is portion size. Portion size چھُ امپارٹنٹ تاکہِ اچانک گژھِ نہٕ شُگر کھسُن کینٛہہ۔ مگر یِتھ کٔنۍ زَن مےٚ ووٚن، تَمہِ موٗجوٗب چھِ کمپلیکس کاربوہایڈریٹ، یَتھ منٛز رایس یی، مِلیٹس یِن، باقٕے چیٖز یِن، ییٚمہِ سۭتۍ أمِس تھوڑا تراوت روزِ دۄہَس۔ بِلکُل۔ تِم چھِ سحرَس کھیٚنۍ۔ افطارَس چھُ اِمیٖڈیٹلی سِمپل کاربوہایڈریٹ، ڈیٹس تہٕ مِلک کَرُن استعمال۔ اینڈ لیٹر آن تَمہِ پَتہٕ کَرِ بیٚیہِ کمپلیکس کاربوہایڈریٹ، تَتھ منٛز یی یِتھ کٔنۍ مےٚ ووٚن سُہ کانسیپٹ آف رمضان پلیٹ۔ جی، جی۔ وۄنۍ چھُو تُہۍ وَنان پیشنٹ آو تۄہہِ نِش، تۄہہِ چھُ کانٛہہ پیشنٹ، سُہ چھُ کھٮ۪وان خٲلی میٹفارمِن صُبحَس اَکھ پھوٚل، شامَس اَکھ پھوٚل، سُہ ہیٚکہِ ایٖزیلی کھٮ۪تھ سُہ روزدٔری منٛز تہِ۔ اوکے۔ سحرَس اَکھ پھوٚل، شامَس اَکھ پھوٚل۔ تٔمِس چھَنہٕ پرابلم کینٛہہ۔ بیٛاکھ پیشنٹ چھُ، سُہ چھُ کران انسولین صُبحَس 20 یوٗنِٹ، سحرَس، شامَس، سُہ حظ، صُبحَس چھُ کران 20 یوٗنِٹ، شامَس 20 یوٗنِٹ۔ أمِس پیشنٹ چھِ أسۍ وَنان سحرَس کر سا ژٕ بَبا 25% ڈوز کم۔ اہن حظ۔ 25 پٮ۪ٹھ 50%۔ اگر یہِ 20 یوٗنِٹ چھُ کران سحرَس، ژٕ کر سا 10 یوٗنِٹ۔ 10 یوٗنِٹ۔ تہٕ افطارَس کر سا پَنُن ڈوز برابر۔ کینٛہہ پیشنٹ چھِ آسان، تِم چھِ ژۄن ڈوزَن پٮ۪ٹھ آسان۔ اوکے۔ دُپہرُک چھُ تِمن گژھان ختم، شامُک چھِ تِم تھاوان کنٹِنیو، صُبحُک چھِ تِمن أسۍ کران 25 ٹُو 50% کم۔ اَمہِ علاوٕ چھِ کینٛہہ دوا، تِم چھِ پٮ۪وان چینج کرٕنۍ۔ کانٛہہ پیشنٹ چھُ کھٮ۪وان سلفانِل یوٗریا، یَتھ منٛز گلِکلازایڈ چھُ یِوان یا گلِمپرایڈ چھُ یِوان یا گلِبِنکلامایڈ۔ أسۍ چھِ کران کوٗشِش سُہ دوا دِنَس، ییٚمہِ سۭتۍ نہٕ شُگر زیادٕ وَسہِ کینٛہہ۔ سعودی عربَس منٛز آیہِ اَکھ سٹڈی کرنہٕ، تَتھ چھُ ناو گلیرا سٹڈی، یا گلیرا میٖنٕز گلِکلازایڈ اِن رمضان۔ جی۔ تَتھ منٛز وٕچھ تِمو گلِکلازایڈ چھُ بیٹر دین گلِمپرایڈ، شُگر چھُنہٕ زیادٕ والان کینٛہہ۔ تہٕ أسۍ چھِ ہٮ۪کان گلِمپرایڈَس شِفٹ کٔرِتھ گلِکلازایڈ۔ اَمہِ علاوٕ چھِ کینٛہہ پیشنٹ آسان کھٮ۪وان باقٕے دوا، DPP-4 inhibitor، تَتھ چھَنہٕ پرابلم کینٛہہ۔ یا نٔوۍ دوا یِم آز کل درٛامٕتۍ چھِ، تِم چھِ ہارٹس خٲطرٕ تہِ مُفیٖد، کِڈنی خٲطرٕ تہِ تہٕ شُگرس تہِ۔ تِمن چھِ أسۍ وَنان SGLT2 inhibitor۔ تَتھ چھِ وَنان أسۍ، تَتھ چھُ کامن دوا، تَتھ چھِ وَنان ڈاپاگلِفلوزِن۔ یَتھ چھِ أسۍ وَنان بٮ۪مارَس، اَتھ گژھن زٕ گِلاس ترٛیش چیٚنۍ سۭتۍ۔ مگر رمضانَس منٛز چھِ یہِ پرابلم أمِس، اس لیے چھِ أمِس أسۍ اَتھ ٹایم کران شفٹ۔ مارننگ پٮ۪ٹھ چھِ أمِس وَنان سحرَس کھیٚزِ نہٕ یہِ کینٛہہ، یہِ گژھِ کھیوٚن افطارَس، تاکہِ تَمہِ ساتہٕ ہٮ۪کَکھ ژٕ اَتھ زٕ گِلاس ترٛیش چٮ۪تھ سۭتۍ۔ یِم چھِ کینٛہہ ماڈِفِکیشنہٕ، یِم زیادٕ چھِ ٹایپ 1 ڈایبٹِکَس پٮ۪وان کرنہِ، ٹایپ 2س تہِ چھِ پٮ۪وان کرنہِ، خاص کر تِم پیشنٹ یِم ترٛےٚ ڈوز یا زٕ ڈوز انسولین چھِ آسان کران۔ جی، وقت ہمارے پاس کم ہے، مختصراً ہم آپ سے جاننا چاہیں گے آخر پہ، کوثر پروین صاحبہ، یہِ ؤنۍتو کہِ یِم زن دالہٕ چھِ حظ یا کانٛہہ تِتھۍ چیٖز چھِ حظ، کمو چیٖزو نِش پزِ پرہیز کرُن مختصراً؟ शुगर पेशेंट्स को؟ جی۔ शुगर पेशेंट्स को पहले ही जो हमारे पास रिफाइंड शुगर है, سُہ چھُ بنٛد، سُہ چھُ بالکل۔ جوٗس چھِ، یِم ریڈی میڈ جوٗس چھِ، تِم چھِ بنٛد کرٕنۍ۔ جی۔ بسکٹ چھِ، بسکٹ چھِ بنٛد کرٕنۍ، بیکری آیٹم چھِ، کیازِ کہِ مٲدٕ تہٕ ٹیبل شُگر چھِ، بوٗزتو تُہۍ، ہِشی بِلکُل، یِتھ کٔنۍ ڈاکٹر صٲبن تِم چھِ ہِشی کَتھا، تِم کھالن تیُتُے شُگر۔ جی۔ پَتہٕ چھِ کینٛہہ یِم چھِنہ، أسۍ چھِ واریاہ یِم کھٮ۪وان، پوٗری چھِ کھٮ۪وان، پکوڑے کھاتے ہیں اس کے رائس بیس فلور کے، تِم تہِ چھِ یِمن اَتھ منٛز ندٕر مۄنٛجہِ چھِ۔ جی۔ ندُر ایز سچ is ٹھیٖک، لیکن یُس تَتھ پَتہٕ کوٹنگ چھِ، باقٕے چیٖز چھِ، تِم چھِنہٕ یِمن پیشنٹن خٲطرٕ ٹھیٖک۔ جی۔ اکثر جو فرائیڈ فوڈس ہیں، وہ نہیں دینے ہیں ان کو۔ جی۔ ڈاکٹر محمد حیات احمد بٹ صٲب، آخر پہ آپ کا مختصراً کس طرح کا میسج رہے گا ایسے پیشنٹس کے لیے؟ مےٚ چھُ اَکُے یہِ التماس پننٮ۪ن شُگر بٮ۪مارن کہِ روزدر روزنہٕ برونٛٹھ کٔرِو رٮ۪تھ برونٛٹھ پننِس ڈاکٹرس، یُس تۄہہِ پٔرمِننٹلی چھُ کِیر گِور، تٔمِس سۭتۍ مشورٕ، تاکہِ پرٛی رمضان کاوسلِنگ گژھِ۔ تَمہِ پتہٕ کٔرِو کوٗشِش ماک فاسٹنگ اکھ زٕ دۄہ روزنس، روزدٔری برونٛٹھٕے، تاکہِ تۄہہِ ننیو نٔو رِجیٖم یۄس چھِ، جی۔ تَتھ، سۄ کِتھ کٔنۍ، سۄ روزیا کامیاب کِنہٕ نہ۔ تَمہِ علاوٕ چھِ پَتہٕ روزدٔری پَتہٕ تہِ، یہِ چھُنہٕ پَتہٕ روزدٔری منٛز چھِ أسۍ وَنان ایٚگزرسایز ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، ایٚگزرسایز ہٮ۪کو ہلکہٕ پھُلکہٕ کٔرِتھ۔ اِنفیکٹ یُس تراویح پوٗرٕ پَرِ، سۄ تہِ چھِ یِوان ایٚگزرسایز ماننہٕ۔ تَمہِ پَتہٕ چھِ پوسٹ رمضان ایٚسیسمنٹ أمِس بٮ۪مارَس ضروٗری کرنہِ، تاکہِ وٕچھُن شُگر لیول روٗزا أمِس برابر۔ اَن ایٚکسپیکٹڈلی چھِ أسۍ وٕچھان پننٮ۪ن بٮ۪مارن ویٹ گین گژھان زیادٕ، جی۔ حالانکہ گوٚژھ گژھُن ویٹ لاس۔ اینڈ کِس عشرس منٛز چھُ عام طور اَسہِ وٕچھمُت 2-3 کِلوٗ چھُ وزن آسان کھوٚتمُتُے۔ وجہ کیٛاہ چھُ؟ سٲنۍ پیشنٹ چھِ اوور ایٖٹِنٛگ کران، تِم چھِنہٕ میڈِکیشن ٹھیٖک پٲٹھۍ نِوان کینٛہہ، بیٚیہِ چھِ تِمن باسان کہِ افطار چھُ سیلِبریشن ٹایمٕے زیادٕ، so they do lot of، سُہ بد پرہیزی چھِ واریاہ کران۔ تہٕ نتہٕ ہٮ۪کو ؤنِتھ روزدٔری سۭتۍ ہیٚکہِ فاسٹنگ واریاہ بینِفٹ چھِ، یِم ہٮ۪کن شُگر بٮ۪مارس تہِ میٖلِتھ، مگر انفارچُنیٹلی سٲنۍ بٮ۪مار چھِ تَمیُک اُلٹہٕ کران۔ ڈاکٹر محمد حیات احمد بٹ صٲب، آپ نے دوردرشن کیندر سرینگر کو اپنا قیمتی وقت دے دیا، آپ کا بہت بہت شکریہ۔ شکریہ۔ میڈم کوثر پروین صاحبہ، آپ نے بھی دوردرشن کیندر سرینگر کو اپنا قیمتی وقت دے کر آپ نے بہت ہی کارآمد باتیں کہی، آپ کا بھی بہت بہت شکریہ۔ ناظرین محترم، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ مگر یِم کتھٕ یتھ منٛز خاص کتھٕ أزکِس یتھ پروگرامس منٛز آیہِ وننہٕ، تِمن پٮ۪ٹھ کرو عمل۔ تہٕ اگر اسہِ أنٛدۍ پٔکۍ کانٛہہ سُہ بٮ۪مار آسہِ یُس زن اتھ شُگر بٮ۪مارِ منٛز مُبتلا آسہِ، اگر تۄہہِ یِم کتھٕ بوزو تہٕ تۄہہِ پٮ۪ٹھ تہِ فرض، اسہِ پٮ۪ٹھ تہِ فرض یِتھٮ۪ن بٮ۪مارن تام یِم کتھٕ واتناونس، تاکہ اسہِ واتہِ پانس تہِ فٲیدٕ تہٕ تٔمِس بٮ۪مارس تہِ واتہِ فٲیدٕ۔ آج کے پروگرام میں اتنا ہی۔ اگلے شمارے میں ایک اور موضوع کے ساتھ پھر حاضر خدمت ہوں گے۔ جب تک کے لیے اللہ حافظ و ناصر۔